قۄربان کرُن چھُ جٲیز۔ گُر تہِ ہٮ۪کون قۄربان کٔرِتھ اور کۄکُر پوٗت تہِ ہٮ۪کون قۄربان کٔرِتھ۔ ییٚمِس نہٕ طاقت آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ جٲیز۔ ٹھوٗل ہیٚکہِ سُہ قۄربان کٔرِتھ، گُر تہِ ہیٚکہِ سُہ قۄربان کٔرِتھ اور کیٛاہ چھِ وَنان، کۄکُر تہِ ہیٚکہِ سُہ قۄربان کٔرِتھ۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ محترم، یہِ چھُ یِمن غیر مقلد خود ساختہ اہل حدیثن ہُنٛد وتیٖرٕ روٗدمُت کہِ ییٚمہِ ساتن تہِ قۄربٲنی ہٕنٛدۍ ایام چھِ نزدیٖک واتان، یِم چھِ شوٚش اکھ عوام الناسس اندر تراوان۔ کیٛاہ مٲنٛچھ سٕنٛز قۄربٲنی، مٲنٛچھ ہٮ۪کونا قۄربان کٔرِتھ کِنہٕ نہ؟ یہِ نہ سا چھَنہٕ احادیثو سۭتۍ ثٲبت، قرآن حدیث سۭتۍ چھَنہٕ کہِ کُنہِ جایہِ ثٲبت گژھان کہِ مٲنٛچھ ہٮ۪کون قۄربان کٔرِتھ۔ وۄنۍ تھٲیِکھ سٲنۍ علماء کرام یِمن جواب دِتھ، مٲنٛچھ ہٕنٛز قۄربٲنی کرٕنۍ ہسا چھِ ازروے قرآن، ازروے حدیث درست، اتھ منٛز ہسا چھُنہٕ کٕہٕنۍ تہِ قباحت۔ یِمن گژھِ نہٕ سوالاتن جواب دیُن کہِ مٲنٛچھ سٕنٛز قۄربٲنی کرٕنۍ چھا، ہٮ۪کو نہ کٔرِتھ، نہ ہٮ۪کو نہ کٔرِتھ۔ یِمن گژھِ یِمن چیٖزن جواب ہیوٚن۔ غیر مقلدیٖنن نزدیٖک چھِ ٹھوٗل قۄربان کرُن چھُ جٲیز، گُر تہِ ہٮ۪کون قۄربان کٔرِتھ اور کۄکُر پوٗت تہِ ہٮ۪کون قۄربان کٔرِتھ۔ ییٚمِس نہٕ طاقت آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ جٲیز۔ ٹھوٗل ہیٚکہِ سُہ قۄربان کٔرِتھ، گُر تہِ ہیٚکہِ سُہ قۄربان کٔرِتھ اور کیٛاہ چھِ وَنان، کۄکُر تہِ ہیٚکہِ سُہ قۄربان کٔرِتھ۔ پننِس پانس چھِ یِم اہل حدیث آسنُک دعویٰ کران، أسۍ چھِ صرف قرآن تہٕ حدیث مانان۔ یِمن دٔپِو، قرآن حدیث سۭتۍ دِیِو تُہۍ، قیامتس تام چھُو تۄہہِ ٹایم، تُہۍ دِیِو قیامت کِس صُبحس تامتھ اَسہِ ثٲبت کٔرِتھ کہِ قرآن حدیث سۭتۍ چھِ جٲیز یہِ لیکھِتھ کُنہِ جایہِ کہِ ٹھوٗل ہسا ہٮ۪کون قۄربان کٔرِتھ، کۄکر پوٗت ہسا ہٮ۪کون قۄربان کٔرِتھ، یا گُرِس چھِ یِم دِوان اجازت، جوازُک فتویٰ۔ فتاویٰ ستاریہس اندر چھِ ترٛٮ۪نوٕنی چیٖزن ہُنٛد جواز۔ فتاویٰ ستاریہ دوٚیمِس جلدس اندر چھُ موجوٗد۔ اگر کانٛہہ غریٖب آسہِ، طاقت آسہِ نہٕ کینٛہہ، سُہ ہسا ہیٚکہِ ٹھوٗل تہِ قۄربان کٔرِتھ۔ گُر ہسا چھِ یِمن نزدیٖک، غیر مقلد اہل حدیثن نزدیٖک حلال، ییٚلہِ کہِ زن علماء اہل سنت اسہِ نزدیٖک چھُ گُرۍ ماز کھیوٚن منع، یہِ چھُ مکروہ تحریمی۔ یِم چھِ دپان، نہ سا، گُرۍ ماز کھیوٚن چھُ حلال، أمۍ سٕنٛز قۄربٲنی تہِ چھِ جٲیز۔ یِمن گژھِ نہٕ وۄنۍ جواب دیُن یورٕ سوالاتن کینٛہہ، یِمن گٔے عمر سوالات یٲژ کران۔ سانیو علماء کرامو لگٲے کتابن ہٕنٛدۍ انبار یِمن دلٲیلن ہٕنٛدۍ، لیکن یہِ چھَنہٕ مانن وول قوم کینٛہہ۔ یِمن گژھِ یتھ کتھِ ہُنٛد جواب، تُہۍ صرف چھِ آسان قرآن حدیث، قرآن حدیث یٲژ ژھانڈان جواب۔ أسۍ نہ سا چھِنہٕ قرآن حدیث نٮ۪بر نیران کینٛہہ۔ قرآن حدیث سۭتۍ دِیِو اَسہِ ثٲبت کٔرِتھ کہِ ٹھوٗلہٕ سٕنٛز قۄربٲنی کرٕنۍ ہسا چھِ جٲیز۔ قرآن حدیث سۭتۍ دِیِو ثٲبت کٔرِتھ کہِ گُرۍ سٕنٛز قۄربٲنی کرٕنۍ چھِ جٲیز۔ پوٗرٕ ذخیٖرٕ احادیثس اندر ہٮ۪کن نہٕ یِم یہِ چیٖز ثٲبت کٔرِتھ کینٛہہ۔ نبی رحمتن ہٕنٛدۍ پتن حضوٗرو یا صحابو، تابعیٖن، تبع تابعیٖن، اولیاء کرامو، بزرگانِ دیٖنو، محدثیٖن کرامو چھُ کُنہِ جایہِ ییٚمہِ کتھِ ہُنٛد فتویٰ دیُتمُت کہِ ٹھوٗل ہٮ۪کو أسۍ قۄربان کٔرِتھ یا کۄکر پوٗت ہٮ۪کون أسۍ ذبح کٔرِتھ، سُہ ہٮ۪کون قۄربان کٔرِتھ۔ یِم رٹہٕ أسۍ لگاوان، أسۍ چھِ صرف قرآن حدیث مانان۔ یِمن دٔپِو قیامتہٕ کِس صُبحس تامتھ، ییٚمہِ دۄہ یِم یہِ فتویٰ ہاوان، قرآن حدیث سۭتۍ دِن ثٲبت کٔرِتھ ٹھوٗلٕچ قۄربٲنی، کۄکر پوٗتِچ قۄربٲنی کرٕنۍ ہسا چھِ جٲیز، یِمن دِمہٕ بہٕ منہ مانگا انعام۔ لہذا یِمن ان پڑھن گژھن نہٕ دلٲیِل دِنہِ حض کینٛہہ۔ فتاویٰ ستاریہ جلد نمبر 2 چھِ موجوٗد، تتھ اندر چھِ بالکل فتویٰ وٕنکٮ۪ن تہِ موجوٗد کہِ ٹھوٗلٕچ قۄربٲنی کرٕنۍ ہسا چھِ جٲیز۔ چلو، 2 منٹن مانو یِہُنٛد یہِ فتویٰ کہِ ٹھوٗل ہسا ہٮ۪کون کۄکُر یہِ ذبح کٔرِتھ، یہِ ہسا ہٮ۪کون قۄربان کٔرِتھ۔ مےٚ ؤنِو، ٹھوٗل ییٚمہِ ساتہٕ أسۍ ذبح کرون، کھڑا ؤتھِتھ کروا ذبح کِنہٕ پتھر بِہِتھ کرون ذبح؟ اگر أسۍ ٹھوٗل وۄنۍ ذبح کرون، بُتھ کوکُن کرو؟ قبلہ رُخ۔ کُس سایڈ کرو قبلہ رُخ؟ کیازِ ٹھوٗل چھُ آسان چاروں طرف ہیوٕے۔ اتھ چھِ اَکٕے شیپ آسان۔ جانور چھِ آسان أسۍ قبلہ رُخ اَمہِ موٗجوٗب کران، یہِ چھِ نبی رحمتن ہُنٛد سُنت۔ حضوٗر ییٚمہِ ساتہٕ جانورس ذبح ٲسۍ کران، تَمہِ ساتہٕ ٲسۍ قبلہ رُخ تس کران۔ ٹھوٗل کوکُن تھاوُن، اتھ کُس سایڈ کرو قبلہ رُخ اور بٲگراوُن کِتھ پٲٹھۍ؟ طریٖقہٕ مُستحب چھُ، سُنت چھُ یِہوٚے چیٖز کہِ ییٚمہِ ساتہٕ أسۍ قۄربٲنی جانور سُنٛد ماز تقسیٖم کرو، اتھ کرو ترٛےٚ حصہٕ۔ اکھ حصہٕ تھاوو پننِس اہل و عیالس، دوٚیِم حصہٕ دِمو ہمساین، غریٖبن غُرباتن وتہٕ گتن، ترٛیٚیِم چیٖز تھاوو رشتہٕ دارن۔ ٹھوٗلس یِم ترٛےٚ حصہٕ کرو، اتھ کِتھ پٲٹھۍ کرو ترٛےٚ حصہٕ؟ کٔژ حصہٕ گژھن؟ عیالس کٔژِم حصہٕ تھاوو، ہمساین کٔژِم حصہٕ بٲگراوو تہٕ رشتہٕ دارن تہٕ وتہٕ گتن کٔژِم حصہٕ دِمو؟ لہذا یِم رٹہٕ أسۍ لگاوان قرآن حدیث، یِمن دٔپِو یتھ کتھِ دِیِو تُہۍ جواب، ٹھوٗل کتہِ چھُ قرآن حدیث سۭتۍ ثٲبت کہِ یہِ ہسا ہٮ۪کون قۄربان کٔرِتھ؟ سُہ شخص چھُو نا تُہۍ جنتی مانان کِنہٕ مُرتد مانان، ییٚمۍ مُسلمانن ہٕنٛدِس عقیٖدس پٮ۪ٹھ حملہٕ کوٚر، قرآن حدیثس پٮ۪ٹھ حملہٕ کوٚر اور جواز دیُتُن ٹھوٗل ہسا ہٮ۪کون قۄربان کٔرِتھ، گُر ہسا ہٮ۪کون قۄربان کٔرِتھ۔ دوٚیِم چیٖز، یِہُس پزِ نہٕ غیر مقلدیٖنن کٔشیٖرِ اندر یِم جانور کرٕنۍ کینٛہہ، یِم چھِ دپان مٲنٛچھ کرو نا، مٲنٛچھ ترٲیِو تُہۍ یک طرف۔ تُہۍ دٔپِو تُہنٛدٮ۪ن کِتابن اندرے فتاویٰ ستاریہ دوٚیمہِ جلدس اندر لیکھِتھ چھُ ٹھوٗل ہٮ۪کون قۄربان کٔرِتھ، کٔرِو بسم اللہ۔ یہِ چھَنہٕ لیکھنُے یوت کِتابن اندر کینٛہہ، بلکہِ اتھ چھِ آسان پریکٹیکل تہِ کرُن۔ ییٚمہِ سٕنٛدِس مازس سۭتۍ تہِ لگاو چھُ، سُہ گٔے گُرۍ سٕنٛز قۄربٲنی۔ تُہۍ کٔرِو شروٗع، پتہٕ بٲگرٲیِو پننٮ۪ن یِمن تمامن اہل حدیثن گُرۍ ماز بٲگرٲیِو، سُہ کھیٚیِو تُہۍ قۄربٲنی پٮ۪ٹھ۔ مٲنٛچھ چھَنہٕ اہل حدیث یِمن غیر مقلد خود ساختہ اہل حدیثن خٲطرٕ جٲیز کینٛہہ، کیازِ یِمن چھَنہٕ حلال رزقس سۭتۍ کینٛہہ۔ یہِ چھِ قوم گمراہ قوم، یہِ چھِ خارج از اہل سنت قوم۔ لہذا یِہنٛدٮ۪ن یِمن دھوکھن اندر پزِ نہٕ یُن کینٛہہ۔ یِمن دٔپِو، یہِ تۄہہِ کِتابن منٛز چھُ لیوٗکھمُت، گۄڈٕنِچ کتھ، یہِ دِیِو قرآن حدیث سۭتۍ ثٲبت، قیامتس تام چھُ تۄہہِ ٹایم، ثٲبت دِیِو کٔرِتھ۔ دوٚیِم چیٖز، اگر کِتابن منٛز لیکھِو، کٔرِو ٹھوٗلٕچ قۄربٲنی شروٗع، کٔرِو کۄکر پوٗت۔ پوٗتِچ قۄربٲنی شرط۔ ترٛیٚیِم چیٖز، گُر مٲرِو، تمام یِم غیر مُقلد مولوی آسن، یِم مارن گُرٮ۪ن، پتہٕ بٲگراون، پتہٕ کرن کھیوٚن شروٗع۔ لہذا یِمن ان پڑھ قومن چھنہٕ دِوان جواب، مٲنٛزِ ہٕنٛز قۄربٲنی کرٕنۍ چھا جٲیز، نہ چھا کرٕنۍ جٲیز۔ ییٚلہِ یِمن کانٛہہ عالم آسہِ ہے، سُہ سمجھاوان۔ یِم چھِ سٲری یِمے لونڈٕ پونڈٕ جٲہِل جماعتھا۔ لہذا یِمن گژھِ نہٕ جواب دیُن۔ جواب دیُت سانہِ علماء کرامو واریاہ۔ وۄنۍ گژھِ یِمن ہُنٛد جواب۔ تُہۍ صرف قرآن حدیث، قرآن حدیث سۭتۍ رٹ چھِو آسان لگٲومٕتۍ۔ یِم چیٖز دِیِو تُہۍ قرآن حدیث سۭتۍ ثٲبت کٔرِتھ۔ ییٚمہِ دۄہ کٔشیٖرِ اندر کانٛہہ غیر مُقلد، کانٛہہ ماجہِ ہُنٛد گوٚبُر گژھِ غٲرت مند کھڑا، سُہ دِ مےٚ ثٲبت کٔرِتھ کہِ قرآن حدیث سۭتۍ ہسا چھِ گُرۍ سٕنٛز قۄربٲنی، ٹھوٗلہٕ سٕنٛز قۄربٲنی اور کۄکر پوٗتۍ سٕنٛز قۄربٲنی کرٕنۍ جٲیز، منہ منگا انعام دِمہٕ بہٕ تَمہِ دۄہ تس ماجہِ ہٕنٛدِس گوٚبرس۔ لہذا یہِ چھِ بدتریٖن قوم، اکھ گمراہ قوم، یہِ اہل حدیثن ہُنٛد قوم۔ پنُن پان بچٲیِو یِمن گمراہ شخصن نِش، یِہنٛدٮ۪ن یِمن بے خاون، یِہنٛدِ تعلیٖماتن، یِم گژھن نہٕ بوزنہِ کینٛہہ، کیازِ یِم چھِ پانہٕ تہِ گمراہ، یِم چھِ اُمتس تہِ گمراہ یژھان کرٕنۍ۔ خبردار روٗزِو یِہنٛدِ یِم فریب نِش۔ مٲنٛچھ کرٕنۍ چھا جٲیز، نہ چھا کرٕنۍ، یِمن دوٚپُو ٹھوٗل کرُن چھا جٲیز کِنہٕ ناجٲیز چھِ، اتھ پٮ۪ٹھ دِیِو أسۍ قرآن حدیث سۭتۍ دلیٖل۔ السلام علیکم ورحمۃ اللہ۔